ییٚمہِ وِزِ أکۍ اہلِ سنتن لیٚچھ کِتاب تحفۂ اثنا عشری شیعن خلاف، تٔتھۍ لیٚچھ ردس منٛز واپس کِتاب عبقات الانوار، میٖر حامد حسین لکھنوی، بوٚڑ بار عالم، بوٚڑ بار عالم۔ عبقات الانوار چھِ سۄ کِتابا یتھ نہٕ وُنہِ چھُ ہٮ۪کان کانٛہہ جواب دِتھ۔ کم کم بٔڑۍ اہلِ سنتن ہٕنٛدۍ بٔڑۍ بٔڑۍ عٲلِم تہِ آیہِ اتھ پھُٹراونہٕ، کِہیٖنۍ ہیوٚک نہٕ پھُٹرٲوِتھ۔ پتہٕ ییٚلہِ بُزرگ گوٚو، تیوٗت پوٚر أمۍ میٖر حامد حسینن، تیوٗت پوٚرُن، پتہٕ ٲسۍ یہِ بُزرگی ہٕنٛدِس وجہس تہِ اوس نہٕ ہٮ۪کان یہِ پتھر بِہِتھ، پتہٕ اوس یہِ شۄنٛگٲنی۔ پتہٕ ٲسۍ أمِس بجہِ بجہِ کِتاب انان، ترٛاوان ٲسِس یِتھٮ۪ن سیٖنس پٮ۪ٹھ، پتہٕ اوس پران یہِ تٔتی، مۄچہِ مۄچہِ، بیٚیہِ پرٛانہِ زمانہٕ چھِ تِم بجہِ کِتاب۔ ٲسِس شُرۍ یِوان، ترٛاوان ٲسِس سیٖنس پٮ۪ٹھ کِتاب، پتہٕ اوس پران تٔتی، شۄنٛگان شۄنٛگان اوس پران واریاہس کالس۔ تِتھ پٲٹھۍ اوسُن پوٚرمُت، حُبِ علی علیہ السلام تہِ وٕچھ کیٛاہ اوسُس۔ باضٲبطہٕ ییٚلہِ پتہٕ سرٛان دِتُکھ أمِس میٖر حامد حسینس، سرٛان دیُتہَس، سرٛان وِزِ وٕچھُکھ باضٲبطہٕ گۄسالو، أمِس اوس دۄب ییٚتٮ۪ن گوٚمُت، کِتاب تھٲے تھٲے۔ دۄب اوسُس گوٚمُت ییٚتٮ۪ن۔ پتہٕ ییٚمہِ وِزِ وۄنۍ یہِ گُزریو، تتھ زمانس منٛز اوس نہٕ انٹرنیٹ کِہیٖنۍ، ٹیلیفون تہِ اوس نہٕ یِتھ پٲٹھۍ کِہیٖنۍ۔ حضرت آیت اللہ کھویی چھِ نجفس منٛز۔ آیت اللہ کھویی چھِ عبادت کران۔ یتھ رٲژ منٛز یہِ گُزریو، آیت اللہ کھوییس گوٚو مکاشفہ، خواب وٕچھنا کِنہٕ حقیٖقت وٕچھُن، امیر المومنین وٕچھُن نجفس نیران نٮ۪بر۔ علی مرتضیٰ وٕچھُن نجفس نیران نٮ۪بر۔ یا علی کوٚت درٛاو؟ دوٚپنَس، بہٕ درٛاس لکھنو۔ ہندوستان درٛاس، میٖر حامد حسین گُزریو وُنی۔ بہٕ گژھٕ تور تعزیتس، بہٕ گژھٕ جنازس۔ مگر أمۍ وٕچھ کپُر اکھ، سبز کپُر اکھ مولایہِ کائناتس اتھس کٮ۪تھ۔ دوٚپُس، مولا، یہِ سبز کپُر کتھ چھُے ترٛاوُن؟ دوٚپُس، تٔمِس اوس دۄب گوٚمُت سیٖنس۔ تٔتی ترٛاوس۔ آیت اللہ کھویی ونان، مےٚ وُچھ اتھ کپرس لیکھِتھ بۄنہٕ کنٮ۪تھ، حب علی حسنہ لا تضر مع السیئہ۔ محبت علی چھُ سُہ اکھ نیکیا اکھ یتھ نہٕ کانٛہہ بدیا سۭتۍ چھےٚ، یتھ نہٕ کانٛہہ بدی سۭتۍ چھےٚ، کٕہٕنۍ بدی چھنہٕ سۭتۍ۔ یہِ گوٚو محبت علی۔